ہُوَ خَیْرٌ، یہِ چھُ بہتر، مِمَّا یَجْمَعُونَ، تَمہِ کھۄتہٕ یہِ تُہۍ پانَس نِش جمع کٔرِو۔ یعنی اللہ تعالیٰ چھُ فرماوان بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، فرماو حض پننٮ۪ن اُمتٮ۪ن تہٕ میانٮ۪ن بندن، ییٚلہِ تہِ تۄہہِ کُنہِ ساتہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ فضل آسہِ واتان یا رۄب سٕنٛدِ طرفہٕ رحمت آسہِ واتان، اتھ پٮ۪ٹھ ٲسۍزیو گژھان خۄش، اتھ پٮ۪ٹھ ٲسۍزیو گژھان۔ وۄنۍ اگر بہٕ یہِ سوال کرٕ، اللہ تعالیٰ ہن دِژ اَسہِ واریاہ نعمژٕ، واریاہ رحیم و کریم چھُ بندن پٮ۪ٹھ ذاتِ ذوالجلال حضرت اللہ، مگر تِمن تمام رحمتو منٛز چھِ بٔڑ رحمت محمد رسول اللہ۔ تِکیٛازِ اتھ چھُ قرآن، أمِس چھُنہٕ اللہ تعالیٰ ہٕے فرماوان، "وما ارسلناک الا رحمۃ لل"، مےٚ نہ حض سوٗزمکھٕے نہٕ ژٕ، مگر سوٗزمکھ، الا، مگر سوٗزمکھ رحمۃ للعالمینن خٲطرٕ رحمت۔ گوٚو ییٚتٮ۪ن رۄبن ووٚن، ییٚلہِ تۄہہِ میانہِ طرفہٕ رحمت واتہِ، تتھ پٮ۪ٹھ منٲوزیو خوشی۔ گوٚو رحمتو منٛز چھِ ساروی کھۄتہٕ بٔڑ رحمت محمد رسول اللہ۔ بیٚیہِ نہٕ وۄنۍ مومنن یوت خٲطرٕ کینٛہہ، بلکہِ رحمۃ للعالمین چھُ محمد رسول اللہ۔ عالمینن منٛز چاہے اگر کیوٚم تہِ چھُ، کُل تہِ چھُ، کنہِ پھوٚل تہِ چھُ، أمِس خٲطرٕ تہِ چھُ رحمۃ للعالمین محمد رسول اللہ صلی اللہ علیہ وسلم۔ قل بفضل اللہ وبرحمتہ، فضل اللہ، بیٚیہِ ییٚلہِ تۄہہِ رۄب سٕنٛدِ طرفہٕ فضل واتہِ، یعنی ییٚمہِ ساتہٕ تۄہہِ رۄب سٕنٛدِ طرفہٕ فضل واتہِ یا رحمت واتہِ، یِمن دۄشوٕنی چیٖزن پٮ۪ٹھ ٲسۍزیو مناوان خوشی۔ گوٚو، اَتھ چھُ سیٚدِ سیوٚد جواب، اگر أسۍ وۄنۍ وٕنکیٚن لاگو ژھارُن، رۄبن چھُ اَسہِ آلریڈی ووٚنمُت، ییٚمہِ ساتہٕ تہِ فضل تہٕ رحمت تۄہہِ واتہِ رۄب سٕنٛدِ طرفہٕ، اَتھ پٮ۪ٹھ گٔژھِو خۄش، خوشی منٲیِو۔ گوٚو، اَسہِ چھُس تمام فضلو کھۄتہٕ بوٚڑ فضل، تمام رحمتو کھۄتہٕ بٔڑ رحمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور دوٚیِم، واریاہن جایَن چھُ اللہ تعالیٰ فرمان، اور بیٛاکھ آیہِ مبارکہ کٔر مےٚ اَتھ خطبہ مسنونس منٛز تلاوت، "وَأَمَّا بِنِعْمَةِ رَبِّكَ فَحَدِّثْ"۔ سورہ والضحیٰ ییٚلہِ پران چھِ أسۍ، اَتھ چھُ ٲخرس پٮ۪ٹھ اللہ تعالیٰ فرماوان، "وَأَمَّا بِنِعْمَةِ رَبِّكَ فَحَدِّثْ"۔ بیٚیہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن پٮ۪ٹھ خوٗب خوشی ہُنٛد چرچہٕ کران، خوٗب خوشی مناوان۔ یعنی یِم تہِ تۄہہِ خۄدایَن نعمژٕ دِژٕ، یِمن نعمژن، یِم نعمژٕ میلنس پٮ۪ٹھ گژھِ اللہ تعالیٰ سُنٛد شُکُر کرُن تہٕ اَمیُک گژھِ خوٗب چرچہٕ کرُن۔ یہِ گژھِ نہٕ، مطلب، مٔشراوٕنۍ یہِ نعمت کینٛہہ۔ اللہ تعالیٰ ہن کٔرۍ اُمتس پٮ۪ٹھ احسان، اللہ تعالیٰ ہن کٔرۍ بندن پٮ۪ٹھ احسان، اَمیُک کٔرِو چرچہٕ، اَمیُک کٔرِو بیان، یہِ مہٕ چھُپٲیِو کینٛہہ۔ گوٚو، ییٚلہِ اَمہِ اعتبار تہِ وٕچھو أسۍ، اللہ تعالیٰ ہن کٔرۍ اَسہِ پٮ۪ٹھ بے شُمار احسانات، مگر بوٚڑ بار احسان، بٔڑ بار نعمت دِتُن، نعمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، ییٚمہِ ساتہٕ أسۍ میٖلاد وٕچھُن آسہِ، میٖلاد مناوُن چھا جٲیِز؟ اَتھ پٮ۪ٹھ خوشی، اَمہِ دۄہ خۄش گژھُن چھا جٲیِز؟ اَمہِ دۄہ صدقہٕ خٲرات کرُن چھا جٲیِز؟ گوٚو، اَسہِ چھِ یِمے آیات برونٛہہ کَنہِ۔ اللہ تعالیٰ فرماوان کہِ میانٮ۪ن نعمتن پٮ۪ٹھ گٔژھِو خۄش، اَتھ پٮ۪ٹھ منٲیِو خوشی، خوٗب چرچہٕ کٔرِو۔ گوٚو، یِہوٚے یہِ نعمت، یہِ دۄہٕے چھُ زیادٕ حقدار، سُہ دۄہٕے چھُ زیادٕ حقدار خوشی مناونُک، ییٚمہِ دۄہ کائناتس آو محمد۔ بے شک دِتۍ رۄبن اَسہِ واریاہ احسانات کٔرۍ رۄبن، مگر تِم کٔرِن سٲری بوسیٖلے محمد۔ پتہٕ چھِ أسۍ نعتن منٛز یِم چیٖز، پتہٕ کُنہِ ساتہٕ یِم چیٖز پران، نہ آسہِ ہے آسمان، نہ آسہِ ہے زٔمیٖن، یی ہے نہٕ عالمس رسول کریم، یا مختلف نعمتن ہٕنٛز چھِ أسۍ ذِکر کران، فلٲنۍ نعمت تہِ آسہِ ہا نہٕ، ہۄ نعمت تہِ آسہِ ہا نہٕ، یہِ نعمت تہِ آسہِ ہا نہٕ، اگر نہٕ کائناتس آیو محمد۔ اور یہِ چھُ، اتھ چھُنہٕ کٕہٕنۍ تہِ کران انکار، کیازِ یس یس، حتیٰ کہِ ماہِ رمضان تہِ دیُت رۄبن اُمتس، شبِ قدر دِژ رۄبن اُمتس، عید الفطر، عید الاضحیٰ دِژ رۄبن یتھ اُمتس، مگر یہِ دِژٕن بوسیٖلے محمد صلی اللہ علیہ وسلم۔ حتیٰ کہِ اللہ تعالیٰ فرماوان أمۍ سٕے محبوب علیہ السلام فرماوان، "وَإِن كَانُوا مِن قَبْلُ لَفِي ضَلَالٍ مُّبِينٍ"۔ بیٚیہِ ٲسۍ یِم لُکھ أمِس نبی سُنٛد تشریف اننہٕ برونٛہہ ننہِ گُمرٲہی منٛز۔ یِمن لُکن کُن آو سوزنہٕ محمد صلی اللہ علیہ، تِم لُکھ ٲسۍ ننہِ گُمرٲہی منٛز قبل از ولادت محمد رسول اللہ۔ یعنی یُتھ کال نبی صٲبٕنۍ دُنیاہَس منٛز تشریف اننَے ٲسۍ، لُکھ ٲسۍ گُمرٲہی منٛز۔ یعنی یُس یُس چیٖز پتہٕ رۄبن اَسہِ دیُت، تہِ کٕہٕنٛدِ ذٔریعہٕ دیُتُن؟ کٕہٕنٛدِ نبی، کٕہٕنٛدِ وسیٖلہٕ دیُتُن؟ جناب محمد صلی اللہ علیہ وسلم۔ اتھ پٮ۪ٹھ چھِ بے شُمار کِتابہٕ آمژٕ لیکھنہٕ۔ اکھ کِتاب آیہِ لیکھنہٕ، ییٚمیُک لیکھن وول چھُ شافعی مسلکُک امام۔ میٖلادس پٮ۪ٹھ، بہٕ وَنہٕ تۄہہِ میٖلادس پٮ۪ٹھ کۭژاہ کِتاب آیہِ وٕنیُک تام لیکھنہٕ۔ میٖلادس پٮ۪ٹھ یۄس کِتاب آیہِ گۄڈٕنیتھ لیکھنہٕ، یہِ لیٚچھ امام جلال الدین سیوطی۔ آز چھُنہ، مطلب، یہِ چھُ جہالت اکھ۔ مطلب، عام طور اگر وٕنہِ کانٛہہ میٖلادُک جلوٗس کڑِ یا میٖلادس پٮ۪ٹھ واز پرِ، یہِ چھُ سیوٚد سیوٚد گژھان ڈِکلیئر، یہِ چھُ بریلوی، یہِ چھُ بریلوی نفر۔ ییٚلہِ کہِ زن یہِ کِتاب یتھ میٖلادس پٮ۪ٹھ، یعنی میٖلاد کِس جوٲزیتس پٮ۪ٹھ، میٖلاد مناونس پٮ۪ٹھ لیٚچھ گۄڈٕنیتھ کِتاب تٔمۍ امامن یُس شافعی چھُ۔ کیٛاہ چھُ؟ چھُنہ آز وَنان پننِس پانس أسۍ شافعی وغیرہ۔ شافعی چھُ یہِ، أمِس چھِ أسۍ وَنان امام جلال الدین سیوطی الشافعی علیہ رحمہ۔ أمۍ لیٚچھ کِتاب، اور کِتاب لیٚچھِن عربی پٲٹھۍ۔ کِتابہِ ہُنٛد ناو چھُ حسن المقصد فی عمل المولد۔ حسن المقصد فی عمل المولد۔ یہِ تھوٚوُن کِتابہِ ناو۔ اور اَمہِ پتہٕ یِم دلائل اَتھ منٛز جمع کَرن، تِم دِژن قرآن و حدیث سۭتۍ ثٲبت کٔرِتھ میٖلاد مناوٕنۍ کۭژاہ بٔڑ عمل چھِ۔ گۄڈٕ کَرٕ بہٕ تۄہہِ اُہُنٛد انٹروڈکشن، اُہُنٛد تعارُف کرناو بہٕ تۄہہِ۔ امام جلال الدین سیوطی الشافعی علیہ رحمہ، یہِ اوس سُہ امام یُس شافعی مسلکُک امام اوس، یُس شافعی مسلکُک امام اوس۔ آز برونٛہہ 850 ؤری برونٛہہ۔ کوتاہ؟ آز برونٛہہ 850 ؤری برونٛہہ۔ 850 ؤری برونٛہہ چھُ لیکھان امام کِتاب میٖلادس پٮ۪ٹھ۔ نہ اوس تَمہِ ساتہٕ کانٛہہ بریلوی، تھٲیزیو گۄڈٕنیتھ یاد۔ امام احمد، مطلب یِمن آز بریلوی چھُ وننہٕ یِوان، سُہ امام، تٔمِس گوٚو وُنہِ 150 ؤری آمتِس۔ کوتاہ؟ 100 ؤری گوٚو وُنہِ تٔمِس آمتِس۔ یہِ کر چھُ کِتاب لیکھان؟ 850 ؤری برونٛہہ۔ یعنی نہ اوس تَمہِ ساتہٕ بریلوی کانٛہہ، نہ اوس جمٲعت، نہ اوس باقٕے یِم پنٕنۍ یِم نٔے نٔے فرقہٕ درٛاے، یِم چیٖز ٲسۍ نہٕ کینٛہہ۔ اَمہِ ساتہٕ چھُ یہِ کِتاب لیکھان، 850 ؤری برونٛہہ، میٖلاد مناونَس پٮ۪ٹھ لیکھان کِتاب عربی پٲٹھۍ۔ اور پانہٕ کیٛاہ اوس وۄنۍ؟ شافعی۔ کیٛاہ اوس؟ پانہٕ اوس شافعی اور أمۍ لیٚچھ کِتاب میٖلادَس پٮ۪ٹھ۔ اور آز اگر وۄنۍ کانٛہہ میٖلاد منایہِ، أمِس چھُ مُختٔلِف القاب یِوان دِنہٕ۔ گۄڈٕنیتھ چھُ أمِس یِوان وَننہٕ، یہِ چھُ بدعتی، یہِ چھُ کٲفِر، میٖلاد مناوَن وول۔ أمۍ سا کوٚر بدعت، أمۍ سا کوٚر کُفُر، أمۍ منوو میٖلاد۔ امام جلال الدین سیوطی الشافعی چھُ کِتاب لیکھان، اور مےٚ دِیِو وثوٗق سان جواب، یُس بدعتی آسہِ، یُس کٲفِر گوٚو، أمِس دِیا نبی صٲب دیٖدار؟ أمِس دِیا نبی دیٖدار؟ ہاں؟ أمۍ چھُ کوٚرمُت 65 لٹہِ نبی صٲبُن دیٖدار۔ شافعی چھُ میٖلاد منووُن، میٖلادس پٮ۪ٹھ لیٚچھِن کِتاب۔ نبی صٲبن دیُتُس 65 پھِرِ پنُن، 65 پھِرِ یُس دیٖدار دیُتس، فرمووُکھ، أڑۍ ساعت ٲسۍ تِم یِمو 65 منٛز، أڑۍ ساعت ٲسۍ تِم یِمن ساعتن خوابس منٛز وُچھُن نبی، مگر أڑۍ ساعت ٲسۍ تِم یِمن منٛز بیدٲری منٛز وُچھُن نبی۔ سبحان اللہ۔ یِم بہٕ تۄہہِ میٖلاد مناوَن وول، اگر بدعتی چھُ، میٖلاد مناوَن وول اگر کٲفِر چھُ، میٖلادَس پٮ۪ٹھ خۄش گژھن وول اگر کٲفِر چھُ، تیٚلہِ چھُ گۄڈٕنیتھ میٖلاد وۄنۍ کٔمۍ، مطلب، تحریٖری طور لیکھِتھ کٔمۍ دیُتمُت وۄنۍ؟ أمۍ چھِ کِتاب لیٚچھمٕژ امام جلال الدین سیوطی شافعیَن۔ أمِس چھُ نبی صٲبَن دیُتمُت 65 پھِرِ پَنُن دیٖدار۔ أڑۍ ساعت ٲسۍ تِم یِمن ساعتن منٛز خوابس منٛز وُچھُن نبی، أڑۍ ساعت ٲسۍ تِم یِمن منٛز بیدٲری منٛز وُچھُن نبی صلی اللہ علیہ وسلم۔ یہِ چھُ شافعیَن ہُنٛد عقیٖدٕ۔ شافعیَن ہُنٛد چھُ یہِ عقیٖدٕ، اگر شافعیَن ہُنٛد چھُ یہِ عقیٖدٕ کہِ نبی ہٮ۪کون خوابس منٛز تہِ وُچھِتھ، نبی ہٮ۪کون بیدٲری منٛز تہِ وُچھِتھ۔ توے اگر کانٛہہ شافعی آسہِ، مگر گژھِ پٔزۍ پٲٹھۍ شافعی آسُن، تٔمِس سۭتۍ چھُنہٕ اختلاف۔ کیٛازِ؟ ییٚمہِ ساتہٕ یِہوٚے امام جلال الدین سیوطی دُنیا منٛز درٛاو، چھُ عقیٖدٕ کیٛاہ چھُ؟ أمِس ٲس قمیٖض لٲگِتھ۔ کیٛاہ ٲسٕس؟ قمیٖض لٲگِتھ۔ سۄ ہیٚژٕکھ 500 درہمن مٔلۍ۔ دوٚپُکھ، "اتھ کیٛاہ کٔرِو؟" دوٚپُکھ، "یہِ تھاوو پننہِ جایہِ تبرُک۔" أزِکۍ یِم پننِس پانس شافعی چھِ ونان، تِم چھِنہٕ تبرُک مانٲنی۔ دپان، "اتھ کیٛاہ چھُ؟ اتھ منٛز کیٛاہ چھُ؟" أمۍ سٕنٛز قمیٖض ہیٚژٕکھ 500 درہمن مٔلۍ۔ 500 درہمن مٔلۍ۔ دوٚپُکھ، "یہِ تھاوو بطورِ تبرُک أسۍ پننہِ جایہِ۔" یِمو ہیٚژ، تِم ٲسۍ أمۍ سٕنٛدۍ مُقلد، تِم ٲسۍ أمِس مانن وٲلۍ، تِم تہِ ٲسۍ شافعی۔ ترٛٲوتو یہِ کتھ تُہۍ۔ یُس ییٚمۍ وہابی مسلکٕچ بُنیاد ییٚتہِ ترٛٲو، وہابی مسلکٕچ، ییٚمۍ تحریری طور لیکھِتھ دیُت، ییٚلہِ سُہ درٛاو ییٚمہِ دُنیا منٛز، سرٛانہٕ پچہِ پٮ۪ٹھ تھوٚوُکھ، تٔمِس اوس تٲویٖز لٲگِتھ۔ کیٛاہ اوسُس؟ یہِ چھُنہٕ کٲنٛسہِ لیوٚکھمُت، یہِ چھُ علامہ ابن کثیرن لیوٚکھمُت۔ علامہ ابن کثیر، یُس شافعی چھُ، تٔمۍ چھُ تاریخ ابن کثیرس منٛز یہِ چیٖز لیوٚکھمُت۔ بہٕ چھُس دعویٰ سان یہِ کتھ ونان، اگر کٲنٛسہِ ہاوُن تہِ آسہِ، بہٕ دِمہٕ ہٲوِتھ۔ تتھ گٔے بوٗلۍ تمہِ ساتہٕ۔ سُہ تٲویٖز ہیوٚتُکھ مٔلۍ۔ أزِکۍ یِم تٕہنٛدۍ مانن وٲلۍ، تِم چھِنہٕ تٲویٖز مانٲنی۔ أمِس اوس سرٛانہٕ پچہِ پٮ۪ٹھ تٲویٖز لٲگِتھ۔ حتیٰ کہِ لُکو نیوٗ یُس، ییٚمہِ ساتہٕ أمِس غسل دِوان چھُ، میتس ییٚلہِ غسل دِوان چھُ، یُس آب پتھر پیوٚو، سُہ نیوٗ لُکو تبرُکن تہٕ موٚتھُکھ پننٮ۪ن بٕتھٮ۪ن۔ تہٕ بہرحال، ییٚلہِ أسۍ پتھ کُن نظر دِمو پننٮ۪ن اسلافن کُن، یِمن چیٖزن پٮ۪ٹھ اوس نہٕ اختلاف۔ اختلاف گوٚو یِہوٚے 100 ؤری، 150 ؤری گوٚو اختلاف ؤتھمٕتِس۔ أتی گٔے یہِ درجہٕ بندی۔ یُس وۄنۍ یِم چیٖز مانہِ، سُہ چھُ گژھان ڈِکلیئر، یہِ ہسا گوٚو بریلوی۔ ہتا ترٛاو بریلوی، 100 ؤری ترٛاو تہٕ أتی، باقٕے ؤری وٕچھِو تَمہِ برونٛہہ، یہِ ما چھُ اَمہِ برونٛہہ تہِ یہِ عقیٖدٕ اوسمُت؟ رضا صٲبٕنۍ فالوٲرٕس چھِ، یِم چھِ 100 ؤری پٮ۪ٹھ۔ 800 ؤری برونٛہہ ٲسۍ رضا صٲبُن ناوٕے اوس نہٕ، سُہ نَے دُنیاہَس منٛز آمتُے اوس نہٕ وُنہِ۔ یِم عقیٖدٕ کٕہٕنٛدۍ ٲسۍ تیٚلہِ؟ تَوَے میٛانیو عزیٖزو، اختلاف گژھن نہٕ تُلٕنۍ، بلکہِ چھُ اِنسان گژھِ وسیع النظر بَنُن۔ اِنسان گژھِ تنگ نظری گژھِ ترٛاوٕنۍ، اِنسان گژھِ وسیع النظر بَنُن۔ یہِ گژھِ وٕچھُن اَصٕل کیٛاہ چھُ، تاریٖخِ علم کیٛاہ چھُ۔ اَسہِ چھُ پگاہ آتھوارِ دۄہ حظ یَتھ درسگاہَس پروگرام، مولوی صٲبَن چھُ کیٛاہ تام۔ کَتہِ؟ ژرٛٹہِ حظ، ژرٛٹہِ۔ اصل چھُ وٕچھُن 1400 ہٕنٛز ؤرین ہٕنٛز تاریٖخِ علم کیٛاہ چھُ۔ اسلام چھُنہٕ یُتُے یُس أسۍ 100 ؤری پٮ۪ٹھ پیش کرو۔ اسلام چھُنہٕ یُتُے یُس أسۍ 200 ؤری پٮ۪ٹھ یا 150 ؤری یا 250 یا 300 ؤری پٮ۪ٹھ پیش کرو۔ اسلام چھُ برابر 1400 ؤری پٮ۪ٹھ آمُت پکان۔ اَسہِ پَزِ پوٗرٕ، یا تہِ گژھِ نفر آسُن یُس یہِ فتوا کُنہِ چیٖزُک دِیہِ دعویٰ، یا تہِ گژھِ أمِس سٲرسٕے پٮ۪ٹھ نظر آسٕنۍ۔ بیٛاکھ گوٚو، کٲنٛسہِ آو نہٕ اَتھِ، تَمیُک معنی گوٚو نہٕ مےٚ آو نہٕ کانٛہہ چیٖز اَتھِ، مےٚ پوٚر نہٕ کانٛہہ چیٖز، تَمیُک معنی ما گوٚو مےٚ پوٚر نہٕ کانٛہہ چیٖز تہٕ یہِ چھُیی نہٕ۔ اگر نہٕ مےٚ پوٚر، کٲنٛسہِ آسہِ پوٚرمُت۔ اگر نہٕ کٲنٛسہِ دوستن پوٚرمُت چھُ، یورٕ چھُ بیٚیہِ کانٛہہ دوست، أمۍ چھُ پوٚرمُت۔ تو لہذا 1400 ؤرین ہٕنٛز ہسٹری چھِ یِوان پیش کرنہٕ۔ یہِ چھُنہٕ 200 ؤری، 150 یا 300 ؤری برونٛہہ کرو أسۍ پنُن مسلک پیش۔ تہٕ بہرحال، یِہوٚے امام جلال الدین سیوطی الشافعی، یہِ کران، أمِس کوٚرُکھ سوال۔ بلکہِ ٲس أکۍ عٲلمن امہِ برونٛہہ کِتاب اکھ لیٚچھمٕژ، تِم سوال آیہِ أمِس کرنہٕ پتہٕ، تہٕ پتہٕ دیُت أمۍ تِمن سوالن جواب، شافعی ٲسِتھ۔ کیٛاہ دیُتُن جواب؟ فرموس، اگر ہسا میلاد النبی صلی اللہ علیہ وسلم ژےٚ منووُتھ یا اتھ پٮ۪ٹھ ژےٚ دلائل پیش کٔرِتھ، کیٛاہ صحابو چھا یہِ میلاد منوومُت؟ صحابہو چھا یہِ میلاد منوومُت؟ یہِ چھُنہٕ أزکِس مولویَس سوال کینٛہہ، یہِ چھُ أمِس تہِ گوٚمُت سوال۔ اگر ژےٚ یہِ میلادس پٮ۪ٹھ کِتاب لیٚچھِتھ 850 ؤری برونٛہہ، کیٛاہ صحابو چھا منوومُت یہِ میلاد؟ نہ حظ، بوٗزِو۔ فرمووُکھ، یُس ہا یہِ میلاد النبی صلی اللہ علیہ وسلم چھُ، نہ چھُ منوومُت نبی صٲبن، نہ چھُ منوومُت صحابو، نہ چھُ منوومُت تابعینو، نہ تبع تابعینو۔ یہِ کُس دِوان جواب؟ امام جلال الدین سیوطی الشافعی۔ مگر فرماوان، اگر تُہۍ سوال چھِو کران، نبی صٲبن چھا منوومُت، قرآنن چھا حکم کوٚرمُت مناونُک، مگر مےٚ دِیِو سا اکھ آیت، اکھ حدیث ثٲبت کٔرِتھ، نبی صٲبن چھا کُنہِ جایہِ منع کوٚرمُت؟ اگر نہٕ منوومُت تہِ چھُکھ، مگر منع چھُکھا کوٚرمُت؟ ییٚلہِ کہِ زن کینٛہہ احادیث چھِ مناونس پٮ۪ٹھ، مگر منعس پٮ۪ٹھ چھُنہٕ حدیث۔ مناونس پٮ۪ٹھ کیٛاہ چھُ؟ یِمو دِژ گۄڈٕنِچ دٔلیٖل، فرمووُکھ، نبی صٲبن تھوٚو ہمیشہِ پنُن میلاد یاد۔ نمبر اکھ، فرماوان، ییٚمہِ ساتہٕ نبی پاک صلی اللہ علیہ وسلم دُنیاہس اندر ییٚلہِ یِمو تشریف اشرف اوٚن، یِمن آو برابر 7 دۄہہِ کرنہٕ عقیٖقہ۔ کٔژِ دۄہہِ؟ 7 دۄہہِ آو کرنہٕ عقیٖقہ۔ یعنی بٕڈِ بب یُس اوس عبدالمطلب، أمۍ مٲرۍ زٕ کٹھ، زٕ دُمبہٕ کٔرِن ذبح۔ ییٚمہِ ساتن سٔتِم دۄہ اوس، ییٚمہِ دۄہ 7 دۄہن ہُنٛد اوس کائناتس آمُت محمد رسول اللہ۔ عقیٖقہ کرُن چھُ سُنت، یعنی ییٚمہِ ساتن بچہِ زیٚیہِ، اگر لڑکہٕ اوس، أہنٛدِ خٲطرٕ چھِ زٕ کٹھ کرٕنۍ ذبح، اگر کوٗر ٲس، أہنٛدِ خٲطرٕ چھُ اکھ کرُن ذبح، مگر سۄ گژھِ مادہ آسٕنۍ، مادہ۔ ہاں؟ اگر لڑکہٕ سٕنٛدِ خٲطرٕ ژھاوٕلۍ منٛگر زٕ کرو، کورِ خٲطرٕ چھُ ژھاوٕج منٛگر کرٕنۍ۔ مد حظ، تۄہہِ چھو تران کتھ فکرِ؟ اکھ چھُ تُہنٛدِ خٲطرٕ کرُن۔ تہٕ بہرحال، أہنٛدِ خٲطرٕ، نبی صٲبنہِ خٲطرٕ آو عقیٖقہ کرنہٕ 7 دۄہہِ۔ یہِ چھُ امام جلال الدین کران بیان، فرماوان، 7 دۄہہِ ییٚلہِ عرض، 7 دۄہہِ ییٚلہِ عقیٖقہ کرنہٕ آو، مگر ییٚلہِ اعلانِ نبوت کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، نبی صٲبو کوٚر نَیہِ سر پنُن۔